ییٚمہِ ساتہٕ أسۍ ماجہِ زایہِ کُلۍ ماجہِ زایہِ گوٚو ماجہِ زاس یِم ییٚمہِ دُنیا منٛز درٛایہِ تِم پَنٕنٮ۪ن ماجن زایہِ یِم ییٚلہِ یور تاسو بیٚیہِ قیامت یِن پَنٕنٮ۪ن ماجن زیٚن سُہ چیٖز چھُ یِوان اَسہِ تہِ دِنہٕ پیش ییٚلہِ یہِ بَچہٕ چھُ زیٚوان گۄڈٕنیٚتھ چھُ أمِس یِوان نان ژَٹنُک مَسلہٕ درپیش کیازِ کوتاہ چھُ أمِس بَچَس آسان ماجہِ ہِنٛدِس شِکمَس منٛز اَپٲری یِوان غذا دِنہٕ پَتہٕ ییٚلہِ یِمَن دُنیاہَس منٛز آب یہِ ناو چھُ یِوان گَنٛڈنہٕ اَتھ چھُ گَنٛڈ یِوان کَرنہٕ زٲیِد ہن چھُ یِوان ژَٹنہٕ پَتہٕ چھُ أمِس بَچَس میلان پوسٹی غذا یہِ تہِ چھُ اَتھ معاملہٕ یِوان اَسہِ سۭتۍ درپیش دوٚیِم معاملہٕ أمِس نَو زٲیِد مُسلِم بَچَس چھُ پیٚوان ختم حال کَرٕنۍ یِم زٕ معاملہٕ چھِ تقریٖباً پرٛٮ۪تھ کٲنٛسہِ مُسلِمَس سۭتۍ درپیش یِوان مگر بوٗزِو رِوایتَن منٛز کیٛاہ معاملہٕ زرقانیَس اَندَر چھِ رِوایت شرح مواقب الدنیا جِلد 5 صفحہ نمبر 7 حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما چھُ فرماوان اَنَّهُ صلی اللہ علیہ وسلم ولد مختونا مسرورا ای مبتوع السرتی فرماوان ییٚلہِ شاہ سوار لامکان دُنیاہس آو ییٚلہِ یہِ سایڈِ معراج دُنیاہس آو ییٚلہِ اَردہن ساسن عالمیٖنن ہُنٛد سردار دُنیاہس آو أمِس پان باز پیغمبرس پیٚیہِ نہٕ یِمن چیٖزن ہٕنٛز ضروٗرتٕے اہن حظ تِمن چیٖزن ہٕنٛز پیٚیَس نہٕ ضروٗرت فرماوان ییٚلہِ یہِ شاہ سوار لامکان آو نان ژَٹنٕچ ٲس نہٕ ضروٗرتٕے کیازِ ناب بُریٖدا اوس آمُت اورے سوزنہٕ محمد رسول اللہ قتل حال کرنٕچ ٲس نہٕ أمِس تاجدار لامکانن ضروٗرت کیٚنٛہہ کیازِ قتل حال کٔرِتھ اوس اورے آمُت پٲدٕ کرنہٕ محمد رسول اللہ یعنی یِم بشری معاملہٕ ژےٚ سۭتۍ چھِ پیش یِوان یِمو دۄیو بشری معاملاتو نِش اوس پاک تہٕ منظر صحیح معراج محمد رسول اللہ تناظرس اندر دوٚیِم رِوایت کِتابہِ ہُنٛد ناو چھُ المیراد النبی صلی اللہ علیہ وسلم حضرت علامہ ابوالفرج جمال الدین ابن جوزی معتز رحمت اللہ علیہ صفحہ نمبر 8 پٮ۪ٹھ کران یہِ نقل فرماوان وضعته امه آلنته مختونا مبهونا مطيبا مسرورا حضرت آمنہ رضی اللہ تعالیٰ عنہا کرم بیان چٲنِس تہٕ میٲنِس غمخار پیغمبر سٕنٛز موج کرم بیان چٲنِس تہٕ میٲنِس ٹٲٹِس پیغمبر سٕنٛز شفیٖق تہٕ رفیٖق موج کرم بیان فرماوان ییٚلہِ یہِ خانہٕ مول میون دُنیاہس آو أمِس نہ ٲسٕم نہٕ ختن حال کرنٕچ تہِ ضروٗرت کیٛازِ یہِ چھُ نہ بشری معاملہٕ اَمہِ نِش تہِ تھوٚو پاک تہٕ مُنزا اللہ تعالیٰ ہن پنُن ٹوٹھ نبی صلی اللہ علیہ وسلم یِتُے ووت نہٕ کیٚنٛہہ حضرت آمنہ رضی اللہ تعالیٰ عنہا کرم بیان فرماوان چشمانہِ مازاگن اوسُس تازٕ تازٕ سۄرمہٕ لٲگِتھ چشمانہِ نبوتن اوسُس تازٕ تازٕ سۄرمہٕ لٲگِتھ ہے یِتُے ووت نہٕ کیٚنٛہہ آمنہ رضی اللہ تعالیٰ عنہا فرماوان مطیبن مسرورا فرماوان ییٚلہِ یہِ شاہ سوار لامکان اورٕ آو وجوٗد مُبارکس ٲسِس مُشکٕنۍ موتر یِوان چٲنۍ میٲنۍ پٲٹھۍ ٲس نہٕ بدبویی یِوان چٲنۍ میٲنۍ پٲٹھۍ ٲس نہٕ گلازت چٲنۍ میٲنۍ پٲٹھۍ ٲس نہٕ باقٕے ناپاکی نہ حضرت آمنہ رضی اللہ تعالیٰ عنہا پنٕنِس
سنس خانم سند حال بیان کران بوز اکہ فرمان ختم حال کرنے ضرورت چشمانی مازار تازہ تازہ سرم لاگت اخ وجوہ مبارکس مشکل موتا فضائل مناقب بوزن پتہ ایمانس نگر لگن پتہ
تہندس اطاعتس تہ اعتبارس مضبوط گھن